یہِ حظ گوٚو رُہنہٕ واز، یہِ ویٖڈیو چھُ تُلان، بیٚنہِ ٹٲٹھ، یہِ گٔے بیٚنہِ ٹٲٹھ۔ گرِ زانہِ نہٕ کُنہِ لاگُن اَتھٕ۔ یہِ گٔے حظ آبہٕ ٹٲٹھ۔ اگر گرِ زنان وَننَکھ یَتھ ہُہ ژٲرۍتو، یہِ ژٲرۍتو، تِمن دِن پوزار۔ یہِ گٔے راجوری وٲلۍ یِم پُج چھِنہ، تِہِنٛز کَپٹَن۔ ثوبوٗتی تیٖر سوزٕنۍ۔ شامَس کیُتھ وازوان۔ یہِ گوٚو روغن جوش، یہِ گوٚو کۄرمہٕ، یِم گٔے رِستہٕ، یہِ گوٚو ہاکھ، یہِ گوٚو ٹماٹر بٕزان ژامنہِ خٲطرٕ۔ ییٚتہِ چھُ پٮ۪وان سورُے وازوان دیُن شامَس خٲطرٕ۔ یِم گٔے کۄکَر، یہِ تہِ چھُ پٮ۪وان شامَس کالہٕ دیُن اَتھ کُن، مگر اَتھ چھِ پٮ۪وان لۄکٕٹۍ لۄکٕٹۍ پیٖس کَرٕنۍ۔ ییٚتی ییٚتی بٔڑۍ پیٖس چھِ پٮ۪وان یَتھ کَرٕنۍ۔ یِم گٔے سٲنۍ وازٕ، یِم وٕنکیٚس بَتہٕ چھِ کھٮ۪وان کاجُک۔ یہِ گوٚو اَسہِ دُکان، یہِ چھُ پٮ۪وان اَسہِ دُکان بَناوُن برونٛٹھٕے۔ یِم چھِ بوٚچھِ، یِم چھِ سارنٕے برونٛٹھ کھٮ۪وان بَتہٕ۔ آیہِ یَتھ گرٛٮ۪کھ، وۄنۍ کَڑوکھ یِم نٮ۪بَر اَمہِ منٛز۔ ترٛٲے رَسَس منٛز، ترٛٲے نارَس پٮ۪ٹھ۔ اَمہِ پَتہٕ دِموس مصالہٕ۔ ویٚٹھ لیٚدٕر یَتھ۔ اَمہِ پَتہٕ گٔے اَسہِ دانہِ رَژھا تارٕنۍ۔ یہِ کھیٚیتو تُہۍ وۄنۍ رِستہٕ۔ گٔے تیار رِستہٕ۔